السلام علیکم۔ آز بناوو أسۍ بچن تہٕ بڑٮ۪ن باپتھ چھولس اکھ طاقتی کھٮ۪ن۔ شُرٮ۪ن چھُ یہِ واریاہ پسند یِوان۔ أسۍ ہٮ۪کو یہِ بنٲیِتھ صُبحس شُرٮ۪ن چایہِ سۭتۍ دِتھ یا لنچس منٛز سۭتۍ دِتھ۔ واریاہ طاقتی چھُ یہِ۔ مےٚ نیوٗ یہِ چھولہٕ، یتھ زن أسۍ کٲشِر چنہٕ چھِ ونان، مگر یہِ چھُ چھولُک لۄکُٹ قٕسم۔ تہٕ یہِ اوس مےٚ تھوٚومُت سۄکھٕ بٔلۍ آبس منٛز 2 دۄہن، تہٕ 2 دۄہ گٔژھِتھ چھُ اتھ یہِ تر تہِ درٛامُت۔ تُہۍ چھِو وٕچھان، مےٚ نیوٗ یتھ پریشر کُکرٕ کِس بانس منٛز آبہٕ لیٖٹر 1، تہٕ اتھ منٛز ترٛاوٕ بہٕ نوٗنہٕ چمچہٕ اوٚڑ، تہٕ سۭتی ترٛاوس یِم چھولہٕ تہِ، یِم مےٚ وۄزناونہٕ باپتھ ٲسۍ 2 دۄہن تھٲمٕتۍ۔ تہٕ امہِ پتہٕ تھاوٕ بہٕ یتھ پٮ۪ٹھٕ ڈکھنہٕ، تہٕ بہٕ تھاوٕ یہِ پریشر کُکرُک بانہٕ گیسس پٮ۪ٹھ، تہٕ اتھ دِمہٕ بہٕ وۄنۍ سٹیٖم۔ بہٕ پرٛارٕ تیوٗت کال، یوٗت کال یتھ 6 ٹُو 7 سیٖٹی نیرن۔ 6 ٹُو 7 سیٖٹی نیٖرِتھ تُلہٕ بہٕ یتھ یہِ ڈکھنہٕ تھوٚد، تہٕ سون یہِ چھولہٕ چھُ وۄنۍ تیار۔ وٕچھِو حظ، یہِ چھُ سیٚنیومُت، یتھ چھِ برٛس گٔمٕژ۔ چھولہٕ چھُ آسان واریاہ طاقتی تہٕ اتھ چھُ واریاہ مقدارس منٛز پروٹیٖن تہِ آسان۔ تہٕ مےٚ تُل یہِ چمچہ چمچہ تہٕ ترٛوو مےٚ یتھ بانس منٛز۔ یتھ چھولس کرو أسۍ زٕ حصہٕ، تِکیازِ یہِ چھُ اسہِ دۄیو طریٖقو تیار کرُن۔ تہٕ یہِ أڑہن تھٲو مےٚ سایڈس کُن، تہٕ مےٚ نیوٗ یہِ زامہٕ دۄد، یہِ چھُ گرکُلی زامہٕ دۄد، تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ چھولس سۭتی۔ تہٕ امہِ پتہٕ ترٛاووس نوٗنہٕ پیوٗنٛتاہ اوٚڑ کمٕے، تہٕ لاگو أسۍ وۄنۍ یہِ پانہٕ ؤنۍ رلاوُن۔ بس، رلٲیِتھ چھُ وۄنۍ یہِ تیار۔ یِتھ کٔنۍ چھُ یہِ واریاہ مزٕدار تہِ گژھان تہٕ بیٚیہِ واریاہ طاقتی تہِ گژھان۔ یہِ بنٲیِتھ کھٮ۪مو أسۍ پانس تہِ تہٕ دِمو شُرٮ۪ن تہِ۔ وۄنۍ ہاوو بہٕ تۄہہِ بیٛاکھ طریٖقہٕ یہِ بناونُک۔ مےٚ نی تٲو، تایہِ منٛز ترٛوو مےٚ یہِ زیتوٗن تِلہٕ چمچہٕ زٕ لۄکٹی لۄکٹی، تہٕ گنٛڈٕ اوٚڑ اوس مےٚ تھوٚومُت نِکرٲیِتھ، تہٕ یہِ ترٛوو مےٚ ییٚتھۍ تِلس منٛزٕے تہٕ لاگو أسۍ یہِ تَلُن، یوٗت کال یہِ تھوڑا سا زرٕد ہیوٗ گژھِ۔ اَمہِ پتہٕ ترٛاوہوس یہِ چھولہٕ تہِ اوٗرۍ، تہٕ یَتھ چھولس تہِ دِمو ییٚتھۍ گنٛڈس سۭتی أسۍ وۄنۍ تٔلِنۍ۔ تہٕ یَتھ پوٗرٕ پٲٹھۍ تٔلِنۍ لٔگِتھ ترٛاوو أسۍ یَتھ رۄہنہٕ پھٔلۍ اکھ زٕ، رۄہنہٕ پھٔلۍ اکھ زٕ نِکراوو أسۍ شرٛاپٕچ سۭتۍ، ترٛاوو أسۍ یَتھ اوٗرۍ تہٕ لاگو بیٚیہِ أسۍ یہِ تَلُن۔ تہٕ یوٗت کال یہِ تھوڑا سا زرٕد ہیوٗ گژھِ، خۄشِک گٔژھتٕے ترٛاوٕ بہٕ یَتھ ییٚتٮ۪ن ژامَن، مگر نیٖجی ژامنہِ پیوٗنٛت ترٛاوٕ بہٕ۔ یہِ اوس مےٚ گرِ ژامنہِ پیوٗنٛتاہ، یہِ ترٛوو مےٚ اَتھ اوٗرۍ، تِکیٛازِ ژامنہِ منٛز چھُ آسان واریاہ پروٹیٖن۔ تو ییٚلہِ یہِ چھولَس سۭتۍ رَلاوو تہٕ واریاہ طاقتی بَنہِ۔ مَزٕ موٗجوٗب ترٛاوٕ بہٕ یَتھ بٲدیان پاوڈر تہِ اوٚڑ چمچہٕ۔ تہٕ اَمہِ پَتہٕ لاگو أسۍ یہِ بیٚیہِ رَلاوُن، تہٕ یَتھ چھُ اَسہِ وۄنۍ آب ترٛاوُن، مگر یہِ چھُ سُے رَس یَتھ منٛز زَن اَسہِ چھولَس سٹیٖم دِژے۔ تہٕ اَمہِ پَتہٕ لاگو أسۍ وۄنۍ یہِ رَنُن۔ تَلہٕ تھاوو أسۍ گیس لوٚتُے تہٕ شرٛوپراوو أسۍ یہِ رَس۔ یہِ گژھِ پوٗرٕ پٲٹھۍ خۄشِک گژھُن۔ تہٕ یہِ تیار گٔژھِتھ ہٮ۪کو أسۍ یہِ ژۄچہِ پٮ۪ٹھ تہِ مٔتھِتھ تہٕ بَچَس دِتھ یا پانہٕ تہِ کھٮ۪تھ صُبحَس چایہِ سۭتۍ۔ تہٕ بہٕ پھِرٕ یَتھ کَولہِ منٛز یہِ تہٕ کھٮ۪مو أسۍ یہِ کُنہِ تہِ ساتہٕ۔ اگرے بَچہِ چھُ گژھان سکوٗل، سکوٗل تہِ ہیٚکِو تُہۍ بَچَس یہِ لنچَس منٛز دِتھ، تہٕ پَتہٕ کھیٚیہِ سُہ تَتہِ، واریاہ مَزٕ لَگٮ۪س تہٕ بیٚیہِ چھُ یہِ واریاہ طاقتی تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک کھٮ۪ن پَسنٛد آمُت۔ بِہِو رۄبَس حوالہٕ۔